بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، آز چھُ سون سبق class 8th، subject Kashmiri, red cross society ہٕنٛدۍ سوال۔ چوٗنٛکہِ پیج نمبر 51 کٔڑِو تُہۍ تہٕ اَمیُک دوٚیِم سوال، تَمیُک پارٹ نمبر A چھُ اَسہِ نِش کِتابہِ پٮ۪ٹھ لیکھِتھ۔ اِٹلی تہٕ آسٹریاہَس درمیان یُس جنگ سپُد، سُہ وٕچھِتھ کیٛازِ گوٚو ہنری ڈونالڈ ڈُکھ زد؟ یعنی کہِ یُس آسٹریاہَس تہٕ اِٹلی اندر درمیان، یِمن دۄن مُلکن اندر سُہ جنگ سپدیو، یُس اَسہِ کِتابہِ اندر پوٚر، تہٕ یُس زَن ہنری ڈونالڈ اوس، تٔمۍ سُنٛد دِل کیٛازِ گٔیو دۄکھ زد؟ تٔمۍ سٕنٛدِس دِلس کیٛازِ وَژاو تکلیٖف سُہ جنگ وٕچھِتھ؟ تٔمۍ وٕچھ، اَمیُک جواب چھُ، تٔمۍ وٕچھ واریاہ لُکھ چھۄکہٕ لد تہٕ واریاہ وٕچھِن مارٕ گٔمٕتۍ۔ یعنی تٔمۍ وٕچھے تَمہِ وِزِ واریاہ لُکھ ٲسۍ چھۄکہٕ لد سپٕدمٕتۍ، واریاہ لُکھ ٲسۍ زخمی سپٕدمٕتۍ۔ تہٕ اَمیُک جواب چھُ، تٔمۍ وٕچھ واریاہ لُکھ چھۄکہٕ لد تہٕ واریاہ وٕچھِن مارٕ گٔمٕتۍ۔ سوال نمبر 2 چھُ ٹاٹھیو بچو اَمیُک، ہنری ڈونانن کیٛاہ اپیل کٔر پننہِ کِتابہِ منٛز لُکن؟ ییٚلہِ یہِ پننِس مُلکس واپس گوٚو، یہِ اوس تجارت پیش، یہِ اوس تاجر، یہِ اوس بزنس مین، یُس تۄہہِ پوٚروٕ۔ تہٕ ییٚلہِ یہِ پننِس مُلکس واپس گوٚو تہٕ یُس أمۍ کِتاب لیٚچھ، تتھ کِتابہِ منٛز کیٛاہ اپیل کٔر أمۍ پننٮ۪ن لُکن؟ اتھ کِتابہِ اندر، جواب چھُ اَمیُک، اتھ کِتابہِ منٛز کٔر تٔمۍ لُکن اپیل زِ جنگن دوران یِم لُکھ یا فوجی چھۄکہٕ لد آسن گژھان، تِمن گژھِ راحت واتناونہٕ یُن۔ تہٕ سوال نمبر 3 کیٛاہ سا چھُ اَسہِ ٹاٹھیو بچو؟ عالمی ریڈ کراس سوسایٹی کر آیہِ وجوٗدس؟ یعنی یُس أسۍ یہِ ریڈ کراس سوسایٹی پران چھِ، یُس یہِ عالمی ریڈ کراس مُتعلق اَسہِ پوٚر، تہٕ یہِ کر آیہِ وجوٗدس، یہِ کر آیہِ بناونہٕ؟ تہٕ اَمیُک جواب چھُ، عالمی ریڈ کراس سوسایٹی آیہِ 1863 عیسویس منٛز وجوٗدس۔ ٹھیٖک، یِتھَے کٔنۍ چھُ سوال نمبر 4 سون، عالمی ریڈ کراس سوسایٹی ہُنٛد مولہٕ مقصد کیٛاہ اوس؟ یعنی بُنیٲدی مقصد کیٛاہ اوس؟ یُس یہِ عالمی ریڈ کراس سوسایٹی بناونہٕ آے، اَمیُک بُنیٲدی مُدعا تہٕ مقصد کیٛاہ اوس؟ اَمِچ کٲم کیٛاہ ٲس؟ تہٕ اَمیُک جواب کیٛاہ سا چھُ ٹاٹھیو بچو؟ عالمی ریڈ کراس سوسایٹی ہُنٛد مولہٕ مقصد اوس زِ جنگن منٛز سپد واجٮ۪ن تبٲہین ہُنٛد مُقابلہٕ کرنہٕ علاوٕ وۄجار گٔمتٮ۪ن لُکن ہٕنٛز نوِ سرٕ بجٲیی تہٕ پاپرجٲیی خٲطرٕ انتظام کرُن۔ تہٕ یِتھ پٲٹھۍ کیٛاہ سا چھُ، یہِ ہسا یہِ پوٗنٛژِم سوال یُس زَن اَسہِ چھُ ٹاٹھیو بچو، سُہ چھُ، وۄنۍ کٕم کٕم کامہِ چھِ یہِ تنظیٖم کران؟ یُس زَن عالمی ریڈ کراس سوسایٹی چھِ، یعنی کہِ ییٚمہِ وِزِ یہِ بناونہٕ آیہِ، تَمہِ وِزِ ٲس اَمِچ کٲم تِمَن لُکَن راحت واتناوُن، یِم جنگس منٛز چھۄکہٕ لد ٲسۍ سپدان، چاہے تِم فوجی ٲسۍ یا تِم عام لُکھ ٲسۍ۔ مگر وۄنۍ یُس زَن یُس یہِ ریڈ کراس سوسایٹی چھِ پوٗرٕ دُنیاہَس اندر کٲم کران، سٲنِس یَتھ UT منٛز تہِ چھِ کٲم کران۔ تہٕ وۄنۍ کیٛاہ کٲم چھِ؟ وۄنۍ چھا محدوٗدٕے تیٖژٕے کِنہٕ وۄنۍ چھِ یہِ بیٚیَن کامٮ۪ن منٛز تہِ لُکَن ہُنٛد اَتھٕ روٚٹ کران؟ تہٕ کِتابہِ اندر پوٚر اَسہِ کہِ یہِ ریڈ کراس سوسایٹی تنظیٖم یُس زَن چھِ، وۄنۍ چھِ یہِ سٔہلابو سۭتۍ لُکَن یُس مُصیٖبت چھُ خدا نخواستہٕ یِوان، چھُنہٕ طوٗفان چھُ کُنہِ وِزِ یِوان، یُس اَسہِ پوٚر، والٹِنٛگوٗ سانحہ یُس زَن سپدیو، شِنہٕ طوٗفان یُس تَتہِ آو، تَتھ منٛز پٮ۪ٹھ لوٗکَن رٮ۪تہٕ وادَن آو تور سُہ، یہِ ہسا یہِ راحت واتناونہٕ۔ تہٕ یِتھَے کٔنٮ۪تھ شِنہٕ طوٗفان چھُ آسان، سٔہلاب چھُ آسان، بِنِل چھِ یِوان، خدا نخواستہ کانٛہہ بیمار چھُ زیادٕ گژھان، ویکسِنایزیشن چھِ گژھان، باقٕے معاملات زَن یِم لُکَن اکار بکار یِنٕکۍ چھِ آسان، پرٛٮ۪تھ حوالہٕ چھِ وٕنکیٚنَس یہِ کٲم کران۔ تہٕ وۄنۍ چھِ یہِ تنظیٖم محتاجن، غریٖبن تہٕ جسمس منٛز کانٛہہ نُقُص آسن والٮ۪ن لُکن تہِ مدد کران۔ تہٕ اَمہِ سوالُک جواب چھُ، یہِ ہسا یِتھ کٔنٮ۪تھ کہِ وۄنۍ چھِ یہِ تنظیٖم، یعنی سوال چھُ سون، وۄنۍ کٕم کٕم کامہِ چھِ یہِ تنظیٖم کران؟ تہٕ جواب چھُ، وۄنۍ چھِ یہِ تنظیٖم محتاجن، غریٖبن تہٕ جسمس منٛز کانٛہہ نُقُص آسن والٮ۪ن لُکن تہِ مدد کران۔ تہٕ یِتھ پٲٹھۍ چھُ سوال نمبر 6 یُس زَن سون چھُ، سُہ چھُ ہندوستانس منٛز کر آیہِ ریڈ کراس سوسایٹی قٲیِم کرنہٕ؟ تہٕ جواب چھُ ٹاٹھیو بچو، ہندوستانس منٛز، یعنی سٲنِس مُلکس اندر، یعنی سون مُلک چھُ ہندوستان، تہٕ یعنی أسۍ چھِ ہندوستانس منٛز روزان، ہندوستانس منٛز روزن والٮ۪ن چھِ ونان ہندوستٲنۍ۔ تہٕ ہندوستانس منٛز یُس زَن یہِ ریڈ کراس سوسایٹی چھِ، یہِ کر آیہِ قٲیِم کرنہٕ، یہِ کر آیہِ بناونہٕ، اَمیُک وجوٗد کر سپُد؟ تہٕ اَمیُک جواب چھُ، ہندوستانس منٛز آیہِ ریڈ کراس سوسایٹی 1920 عیسویس منٛز قٲیِم کرنہٕ۔ ٹاٹھیو بچو، یِتھ پٲٹھۍ سپدے سٲنۍ شےٚ سوال مُکمل، تہٕ بہٕ تھاوٕ اُمید تُہۍ لیکھِو پننہِ کِتابہِ پٮ۪ٹھ صاف صاف، تَمہِ پتہٕ کٔرِو یاد، تہٕ اَمہِ برونٛٹھ کُن پرو أسۍ انشاءاللہ پگاہ۔ باقٕے۔